اَڑٮ۪ن چھِ مٲلۍ بٮ۪مار دَپان مےٚ نہ حظ پونٛسَے کیٛاہ چھِ تٔمۍ سَنٛد پَرٕ تِم اللہ تعالیٰ سٕنٛدۍ دربار چھا کانٛہہ تَتہِ چھا کانٛہہ لاعلاج اگر تٔمِس منٛگُن تَتہِ سُہ کَرِ پانَے شِفا اِنشاء اللہ واریاہ وٕچھُم اللہ تِم یِم بیٚچھَن وۄنۍ دوٚپُن مےٚ نہ حظ روٗد نہٕ ٹٮ۪سٹَن سوٚمُت پونٛسَے مولوی صٲب وۄنۍ چھُس بیٚچھان وۄنۍ چھُس جمیٖت پٮ۪ٹھ چِٹھۍ اَنان ہُتٮ۪ن چِٹھۍ اَنان اَتہِ چھِ رۄپیَس 10,000 گژھان ڈایلِسِس چھُس کَران ماجہِ مٲلِس چھُس کَران ڈایلِسِس مےٚ چھُنہٕ پونٛسَے پوشان گَرٕ واجٮ۪ن چھِم بٮ۪مار أڑۍ گٔے تِم تہِ یِمَن 40 لَچھ لَگہِ اَمہِ پَتہٕ گوٚو پیشَنٹٕے مَران ختم سورُے گَرٕ اَتہِ کیٛاہ چھُ اللہ تعالیٰ نِش نامُمکِن چھُنہٕ کِہیٖنۍ اللہ تعالیٰ نِش یِم تُہۍ دٔپِو مےٚ چھِ جوٲنی مےٚ چھُ اَتھ معاملَس اَندَر بہادُر مےٚ چھُ سورُے اٮ۪ویلیبٕل اَکُے اللہ تعالیٰ سٕنٛز پَکَڑ آسہِ کُنے لَگَکھ نہٕ وَلہٕ کُنے نہ چھُ پَتہٕ اَتھ معاملَس اَندَر سکوٗن واریاہ چھِ تِم یِم پَرُس ٲسۍ جوان تۄہہِ آسہِ ییٚتٮ۪ن معلوٗم عبدالمجیٖد بہادُر نوجوان اوس مگر آز چھُ بٮ۪ڈَس پٮ۪ٹھ لٔگِتھ پَروَردِگار شِفا یہِ کٲمِل کَر سا یِتھُے چھِ واریاہ نوجوان مےٚ نظرَن تَل یِم بٮ۪ڈَن لٔڑِتھ چھِ گٔمٕتۍ تھوٚدُے چھِنہٕ ہٮ۪کان ؤتھِتھ اے پَروَردِگارٕ سانٮ۪ن جوٲنی کَر رٲچھ رۄبہٕ سانٮ۪ن جوٲنیَن کَر رٲچھ پَروَردِگارا یِم بٮ۪مار تِمَن سارنٕے کَر شِفا اے عظمت والیو رۄبہٕ یِم گُزرے تِمَن کَر مغفرت أسۍ کۭتِہَن کَرو دُعا اَسہِ کۭتِہَن چھِ کۭتیٛاہ چھِ نظرَن تَل رۄبہٕ اَڑٮ۪ن چھِ مٲلۍ مٲج قبرَن اَندَر وٕنۍکٮ۪ن تھٲیتوکھ یاد پَنٕنۍ مٲلۍ ماجہِ یِمَن نہ قبرَن اَندَر چھِ پَتہٕ تِہِنٛز سۄ شفقت پٲیِو یاد پَتہٕ دوٚپُس رۄبا مےٚ چھُ مول قبرِ اَندَر رۄبا مےٚ چھُ موج شفیٖق موج قبرِ اَندَر تِمَن سارنٕے کَر مغفرت رۄبا جنتَس اَندَر کَرُکھ جاے قبر کَرُکھ پُرنوٗر لحد کَرُکھ پُرنوٗر رۄبا اعلیٰ مُقام کَرُکھ عطا اے پَروَردِگار یِمَن مول موج چھُ زِندَے کیٛازِ مٲلِس چھُ آسان گوٚب جِناز نیٚچی سُنٛد یا کوٗر چھِ لۄکٹُے گُزریمٕژ پَروَردِگارا تِمَن غُلالَن تہِ کَر مغفرت تِمَن موسوٗمَن کَر مغفرت جنتَس اَندَر کَرُکھ جاے قبر کَرُکھ پُرنوٗر لحد کَرُکھ پُرنوٗر رۄبا ییٚمہِ علاقہٕ کٮ۪ن اَروان کَر مغفرت حٲضرَن ہِنٛدٮ۪ن اَروان کَر مغفرت رۄبا میٛانٮ۪ن اَروان تہِ کَر مغفرت رۄبا جنتَس اَندَر کَرُکھ جاے پَروَردِگارا چانہِ دربار چھی کَران زارٕ پار سانٮ۪ن عیبَن کَر پَردٕ پوشی اے رۄبہٕ یِم نَرِ مٔزوٗر صحتہِ کٲمِل کَرُکھ عطا رۄبا نَرِ مٔزوٗرَن کٔر صحتہِ کٲمِل عطا اے پَروَردِگارا واریاہ چھِ تِم مٲلۍ مٲج یِم دَپان مولوی صٲب دُعا کَر تہٕ مےٚ حظ کٔر نَرِ مٔزوٗرۍ نَدٕرۍ اوسُس کٕنان مٔزوٗرۍ اوسُس کَران مگر نیٚچوٗ پَرنایوم لیٚکھنایوم مگر وٕنۍ چھُ بے روزگار اے پَروَردِگار بے روزگارُن سوز روزگار رۄبا بے روزگارَن سوز روزگار رۄبا بے روزگارَن سوز روزگار رۄبا بے اولادَن سوز اولاد اولادِ نٔریٖنہ کَرُکھ عطا اولادِ صالح کَرُکھ عطا اے پَروَردِگار یِمَن سوٗزمٕتۍ چھِتھ اولاد رۄبا ہدایتَس پٮ۪ٹھ تھاوَکھ رۄبا ہدایتَس پٮ۪ٹھ سُہ تہِ چھُ علاقہٕ کاروبارسٕے سۭتۍ زیادٕ رۄبا یِم تہِ تٲجِر پیش تِمَن کٔر تِجارتَس برکت رۄبا تٲجِر پیشَن کٔر تِجارتَس برکت رۄبا نَرِ مٔزوٗرَن کٔر صحتہِ کٲمِل عطا رۄبا نَرِ مٔزوٗرَن کٔر صحتہِ کٲمِل عطا مُلٲزِم پیشَن کٔر حلالَس برکت رۄبا مُلٲزِم پیشَن کٔر حلالَس برکت عظمت والیو رۄبا یِم تہِ یور آیہِ دوٗرِ پٮ۪ٹھ یا نزدیٖک پٮ۪ٹھ رۄبا سارنٕے ہِنٛدۍ حاجات کَر روا سارنٕے ہِنٛدۍ مُشکِلات کٔر دوٗر غم تہٕ پریشٲنی کٔر دوٗر رۄبا ییٚتہِ نیرنہٕ برونٛٹھٕے کَر سانٮ۪ن گۄناہَن مغفرت سانٮ۪ن آبَن پَردٕ پوشی رۄبا اَسہِ کَر رحمتُک نُزوٗل اَسہِ کَر مغفرتُک نُزوٗل پَروَردِگارا مغفرتُک نُزوٗل رۄبا یہِ علاقہٕ کَرُن آباد یہِ مسجِد کَرُن آباد ییٚتہِ نٮ۪ماز پَرَن وٲلۍ کَرُکھ آباد پَرناوَن وٲلۍ کَرُکھ آباد خطابت کَرَن وٲلۍ کَرُکھ آباد پَروَردِگارِ عالمی ییٚتِکۍ مُقتدی کَرُکھ آباد ییٚتہِ چٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کٔر پَنٕنۍ رٲچھ ییٚتہِ کٮ۪ن نوجوانَن کٔر پَنٕنۍ رٲچھ پَروَردِگارِ عالمیٖنہ اَسہِ ہاو اِسلامُک بہار اَسہِ ہاو دیٖنُک بہار اَسہِ ہاو دیٖنُک بہار اِسلامُک بہار عالمی اِسلامَس کَر رٲچھ حرمینی شریٖفینَن کَر رٲچھ فَلسطیٖنَس کَر حِفاظت کٔشیٖر کَر پَنُن حِفاظت پَروَردِگارا سٲنۍ سٲری یِم تہِ دُعا تِم کَر قبوٗل رۄبا یِم مۄنٛگ تہِ کَر قبوٗل یہِ منٛگنٲرِو تہِ کَر قبوٗل اقولوٗ قولی ہادا استغفر اللہ لی ولکم ولی سالِ المسلمین آمیٖن یا رب العالمیٖن